سستا ہی ملتا ہے باقی دکانوں سے؟ ہاں، یہ ایکچولی فری آف کاسٹ ہوتا ہے۔ جب آپ کیمپنگ کے لیے جاتے ہو تو ہم یہ پرووائیڈ کرتے ہیں۔ تُہُنٛد بوے ما چھُ پَتھ روزان؟ تہٕ ہاف میراتھن دورنہِ آوُس بہٕ، یہِ چھُ کشمیٖر ایکسپو، تہٕ یَپٲرۍ چھُسو بہٕ تۄہہِ یَژھان ٹیوٗر دیُن، ییٚتہِ کیٛاہ کیٛاہ اوس۔ Hook Hike, Pack and Trek, Valley Cycling Hub۔ جناب، پٔتمہِ پھِرِ کَرے مےٚ ویٖڈیو شِیر، مگر سپانسرشِپ پٮ۪ٹھ ووت نہٕ اَسہِ ویلی سایکلِنٛگ ہب پٮ۪ٹھ میسیج یا فون کِہیٖنۍ۔ لایٹٕے بایِک چھِ اَسہِ ضوٚرَتھ، زیادٕ درٛوٚج تہِ نہٕ۔ تَمہِ پَتہٕ چھِ ڈیٖکیتھلان سرینگر۔ جناب، ایڈوینچر اگر تۄہہِ آسیو کینٛہہ سوزُن، أسۍ ہٮ۪کو تۄہہِ اَنباکٕس تہِ کٔرِتھ تہٕ پرٛموٹ تہِ کٔرِتھ۔ پَتہٕ چھِ آوُٹ ڈور گیئرز، یِمَے چیٖز چھِ مےٚ ضوٚرَتھ، یِم آوُٹ ڈور گیئرز اینڈ آل۔ تہٕ مگر بجٹ چھَنہٕ کینٛہہ۔ پَتہٕ گوٚو اَسہِ جناب یَپٲرۍ، الحمدان کرافٹس PVT LTD، یِم گٔے کرافٹس، یہِ گژھِ پرٛموٹ کَرُن۔ اوہ، یَپٲرۍ چھِ اَتہِ ژوٗنٛٹھۍ۔ ژوٗنٛٹھۍ، یِم ٲسۍ سر۔ ژوٗنٛٹھۍ ٲسۍ خٲلی اَسہِ اوس ڈِسپٕلے۔ ڈِسپٕلے یوت۔ ڈِسپٕلے یوت۔ Department of Industries and Commerce, Jammu and Kashmir. چلو سر، سلیوٗٹ تۄہہِ۔ ریٹ گژھِ اَصٕل روزٕنۍ، اَسہِ گژھِ پنٛنٮ۪ن گرٛوورَن روزُن ہمیشہِ فٲیدٕ۔ تہٕ تۄہہِ کیٛاہ چھُو وَنُن تَتھ؟ یہِ اوس روٗد تھوڑا شیک اَسہِ مارکیٹَس منٛز، یُس یِمَے نِوٕز آیہِ۔ اَتھ گوٚژھ آسُن ریٹ میکسِمَم۔ أسۍ چھِ پَران یُس زَن لو تہِ ہیٚکہِ کھٮ۪تھ، ہاے تہِ ہیٚکہِ کھٮ۪تھ۔ بیٚیہِ کیٛاہ؟ چلو، شُکریہ۔ چلو، thank you. پَکان چھِ أسۍ برٛونٛہہ کُن، یَپٲرۍ چھِ ڈرٛاے فرٛوٗٹ اَسہِ نظرِ گژھان، ہنی، شہد، باقی۔ تہٕ یہِ کُس چھِ؟ Jammu and Kashmir Agro Industries Corporation Limited۔ تَمہِ پَتہٕ چھِ اَسہِ بیٛاکھ سٹال، جموں اینڈ کشمیر بینک۔ یہِ چھِ گرٕ گرٕ، یہِ چھِ پَیی، لَبَن چھِ لٲگِتھ جموں اینڈ کشمیر بینک۔ تہٕ اَتھ کیٛاہ پرٛموٹ چھِ کَرُن اَسہِ؟ تَمہِ پَتہٕ گوٚو شیرِ کشمیر یونیورسٹی آف ایگریکلچر، سکاسٹ یونیورسٹی ہٕنٛدۍ سٹال چھِ لٔگِتھ تہٕ ییٚتہِ چھِ یِمو ہٮ۪نٛڈٕ تھایمَژٕ، یِم آسَن ماڈِفایڈ ہٮ۪نٛڈٕ، باقی چیٖز۔ تہٕ برٛونٛہہ کُن پَکو، اوہ ہو ہو، بَڑٕ زبردست ٹوکرِ ووکرِ چھِ۔ تہٕ یہِ چھِ Directorate of Handicrafts and Handloom Kashmir۔ Actually چھُ یِہُنٛد مقصد کہِ أسۍ گژھو پرٛموٹ کَرٕنۍ پَنٕنۍ یِم چیٖز چھِ، یِم پَنٕنۍ آرٹِزنٕز چھِ، کیُتھ کرٛافٹس چھِ، تُہۍ وٕچھِو، یہِ چھِ کاریٖگٔری۔ تہٕ اوہ ہو، واو، رِیَل کشمیٖر باسکیٹس۔ تَمہِ برٛونٛہہ کُن پَکو أسۍ، یہِ چھِ ہیلپ ڈیسک، یِم چھِ مدد کران اَتہِ لُکن ییٚتہِ۔ تہٕ پَتہٕ چھِ یَپٲرۍ بِب کلیکشن سینٹرس، یِم ٲسۍ کاوُنٹر یَپٲرۍ، بِب کلیکشن کاوُنٹرس یَپٲرۍ سٲرسٕے۔ تہٕ یِم چھِ یَپٲرۍ انگریز رنر، پگاہ یِم دورن یِمَے۔ تہٕ بیٛاکھ اَکھ چیٖز چھُ، یُس ایلیوڈ کِپچوگی تُہۍ زانان ٲسِوُن، Marathon runner, all time greatest، تٔمۍ سُنٛد پِتٕر بوے تہِ چھُ ییٚتہِ، تہٕ بہٕ ہاوو تۄہہِ۔ یِم تہِ چھِ بَڑٕ زبردست، یِم چھِ کینیا پٮ۪ٹھ آمٕتۍ۔ یَپٲرۍ گٔے بِب کاوُنٹرس کنٹِنیوٗسلی، یَپٲرۍ گٔے آن سپاٹ رجسٹریشن، اگر کٲنٛسہِ آسہِ آن سپاٹ کَرٕنۍ، سُہ تہِ اوس ایویلیبل۔ تَمہِ پَتہٕ چھِ بیٛاکھ Directorate of Handicrafts and Handloom، یہِ چھُ پَنُن اَسہِ پنٛنہِ کٔشیٖرِ ہُنٛد۔ یِم گٔے پیپر ماشی، یہِ گٔے کاریٖگٔری، تہٕ یہِ گژھِ پرٛموٹ یُن کرنہٕ۔ تہٕ یہِ ٲسِو ہٮ۪وان، یہِ چھَنہٕ ضروٗری کِہیٖنۍ نیٚبرِمٕے یٲتۍ ہٮ۪ن۔ وٕنکٮ۪س چھُنہٕ بجٹ کِہیٖنۍ، نَتہٕ ہٮ۪مو أسۍ تہِ۔ تَمہِ پَتہٕ گٔے شال، Directorate of Handicrafts and Handlooms continue۔ یِم گٔے سٲنۍ شالٕز، یَتھ منٛز چھِ آسان پیور پشمیٖنا، باقی چیٖز۔ سر، یہِ چھُس بہٕ جسٹ ٹیوٗر دِوان۔ تہٕ تٔمۍ ناوے دیُت مےٚ، یہِ چھا تُہُنٛد؟ یہِ چھُ یوٗنیٖک ہینڈلوٗم کوٹیج انڈسٹریز۔ کوٚر مےٚ أکیٛاہ شِیر تُہُنٛد کارڈ تہِ، یَتھ پٮ۪ٹھ نمبر تہِ چھُ۔ کٲنٛسہِ آسہِ ہیوٚن پیور کشمیٖری شال، سُہ کَرنو تۄہہِ کال۔ تَمہِ پَتہٕ پَکو أسۍ برٛونٛہہ کُن۔ ٹوٗرِزم ڈپارٹمنٹُک چھُ بیٛاکھ، یہِ چھُ ٹوٗرِزم ڈپارٹمنٹَس پَنُن شاید، یہ اپنا ہے ٹورزم ڈپارٹمنٹ کا۔ اور یہاں پہ ٹریکنگ اور یہ پورا جو سامان ہے، یہ تو کلائمبنگ کا سامان مجھے دکھ رہا ہے، اس کے ساتھ ساتھ سلیپنگ بیگ بھی ہے۔ یہِ چھُ میانہِ، مطلب، میانہِ آیہِ دُکان یُس بہٕ ضوٚرَتھ اوس۔ تہٕ اَمہِ پَتہٕ وٕچھو أسۍ یِمو ڈِٹیلَس منٛز کہِ ریٹ کیٛاہ چھِ روزان۔ سستا ہی ملتا ہے باقی دکانوں سے؟ ہاں، یہ ایکچولی فری آف کاسٹ ہوتا ہے۔ جب آپ کیمپنگ کے لیے جاتے ہو تو ہم یہ پرووائیڈ کرتے ہیں فری آف کاسٹ۔ کیسے؟ جیسے اگر آپ کو کہیں پہ کیمپنگ کرنا ہے، 4 پرسن، 5 پرسن، تو اس کے لیے آپ کو پھر واپس دینا ہوتا ہے ادھر سے؟ واپس دینا ہوتا ہے۔ اچھا، ٹھیک۔ اس کے لیے آپ کو رینٹ چارج ہوتے ہیں صرف اس کے ٹینٹس کے، اور باقی سارا فری آف۔ اچھا، باقی سارا۔ چلے ٹھیک ہے، انشاءاللہ میں ضرور آؤں گا۔ میں تو یہ چیزیں کرتا ہوں پروموٹ، اور میں تو خود بھی ایڈونچر میں ہی ہوں۔ گلمرگ میں سکیئنگ ونٹر میں اور واٹر میں تو سمر میں واٹر سکیئنگ۔ ضرورت پڑے گا ایڈونچر کی نالج۔ ہاں، شکریہ، thank you very much. I'll keep this. میں آؤں گا واپس پورا ڈیٹیل میں دیکھنے کے لیے۔ تہٕ یہِ اوس ٹیوٗر کشمیٖر میراتھن ایکسپو، تہٕ مےٚ چھِ اُمید تۄہہِ آسیو پسنٛد آمُت۔ تہٕ اگر نہٕ تُہۍ دوران چھِو کِہیٖنۍ، بہٕ کرو تۄہہِ رِکمینڈ کہِ تُہۍ کٔرِو دورُن سٹارٹ۔ یُس تُہۍ یہِ برادٔری یپٲرۍ چھِو وٕچھان، یِم چھِ سٲری Kenya. Are you all guys from Kenya? ہاں؟ Do you know Kipchoge? My neighbor. Your neighbor? Our brother. His brother? Yeah. یِمن چھِنہٕ شوٗز چھِ آسان لٲگِتھ کِہیٖنۍ، یِمن چھِ بۄہرِ آسان۔ Once you start running, you don't stop. You have large capacity of lungs, so that's why you keep running, you keep running. تہٕ یِمو چھُ بَتہٕ روٚٹمُت، یِم تہِ چھِ سٲنۍ پٲٹھۍ بَتَے کھٮ۪وان۔ تہٕ یِمن چھِ کٲشرٮ۪ن سۭتۍ بَڑٕ زبردست اَکھ لِنک، سُہ گٔے بَتٕچ لِنک۔ یِمو چھِ، you like rice? Yes, yes, chapati. Yes, great, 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 great. أسۍ نیرو بامِنا۔ آز وٕچھ مےٚ، اَسہِ گٔے شک، کٲشرِ یٲتۍ چھِ بَتہٕ کھٮ۪وان، مگر کِنیِکۍ تہِ چھِنہٕ کِہیٖنۍ وٕچھان۔ یِمو چھُنہٕ زَن کِہیٖنۍ وٕچھمُت، بَتہٕ ژوٚٹ کیٛاہ گوٚو۔ وۄنۍ اگر یِمَن وازوانَس کُن گوٚو، یِم نیرَن نہٕ تیٚلہِ ییٚتہِ واپَس کِہیٖنۍ۔ تیٚلہِ چھِ وۄنۍ میراتھانُک پونٛسہٕ ییٚتی کَرُن خرٕچ سورُے۔ چلو، یہِ اوس ٹیور ایکسپوُک یہِ مارکیٹ یُس لوٚگمُت اوس، بَڑٕ اَصٕل گوٚو۔ اَمہِ سۭتۍ چھِ پرٛموٹ گژھان پَنٕنۍ آرٹیزنٕز، پَنٕنۍ کٲریٖگٔری، تہٕ اَتھ خٲطرٕ دِمو أسۍ چیٖف مِنِسٹر صٲبَس وٕنکیٚنَس شابٲشی یہِ اِوٮ۪نٛٹ کرنہٕ خٲطرٕ، گورنر صٲبَس تہِ سۭتی۔ نَتہٕ چھِ یِم ناراض پَتہٕ گژھان، یِمَن چھُنہ، اَتہِ چھُنہٕ یِوان سَمجھی کُس چھُ تہٕ کُس چھُنہٕ۔ تہٕ چلو، شُکریہ۔